تٔمۍ سٕنٛدۍ سٲری چیٖز، نیک اعمال چھِ منقطع گژھان، لیکن ترٛےٚ چیٖز چھِ تٔمۍ سٕنٛدۍ روزان جٲری و سٲری۔ تِمن منٛز فرموو، گۄڈٕنیُک چیٖز چھُ علم آسان، ییٚمہِ نِش استفادٕ کرن باقٕے لُکھ، باقین تام واتہِ۔ گویا کہِ سید صٲبن ترٛوو تتھ سمندرس منٛز پنُن قطرٕ، یُس قطرٕ نہٕ زٲنۍ وۄنۍ ختم گژھِ، یُس قطرٕ ہمیشہِ چھُ، دٲیمی چھُ۔ تِتھے پٲٹھۍ چھِ علمٕچ شہادت تہِ آسان موجود، یِتھ پٲٹھۍ شہیدن ہٕنٛز شہادت چھِ موجود آسان۔ عالم ٲسِن کُنہِ تہِ جماعتُک، وہ کسی سے بھی وابستہ ہو، لیکن سُہ چھُ آسان آفتابٕکۍ مانند۔ توے فرموو حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ، عالم ہسا چھُ مثل مطلع النجوم علی السماء، یہِ ہسا چھُ آسان چمکوُن تارُک آسمانس پٮ۪ٹھ۔ عالم سٕنٛز کٲمٕے چھِ آسان یِہے سۄے روشنی، یۄس روشنی ہٮ۪تھ آو رسول رحمت صلی اللہ علیہ وسلم، یۄس روشنی ہٮ۪تھ آو قرآن مقدس۔ اوے چھُ اَسہِ تمامن جملہٕ تہٕ بوٚڑ تہٕ یِکوَٹہٕ اتحادُک پیغام حضرت امام عالی مقام علیہ السلامن کربلہٕ کِس مٲدانس منٛز یہِ دیُتمُت کہِ یُس انسان حقٕچ تہٕ علمٕچ آگٲہی چھُ کران، تٔمِس چھُنہٕ دُنیاہس منٛز کٕہٕنۍ تہِ اوٚبُر چھُپٲوِتھ ہٮ۪کان تہٕ نہ مۄکلٲوِتھ ہٮ۪کان، بلکہِ ییٚمہِ وِزِ اوٚبُر چھُ یِوان، ہر اوٚبرٕ پتہٕ چھُ حقٕچ آواز تہٕ راہِ ہدایتٕچ آواز تٔمِس عٲلمہٕ سٕنٛدِس علم کِس صوٗرتس منٛز نوٚن گژھان تہٕ ضیا ترٛاوان لُکن ہٕنٛدٮ۪ن قلبن منٛز تہٕ تِمن نِوان خۄدایس تہٕ خۄداے سٕنٛدِس رسول علیہ الصلوۃ والسلامس قریب۔ گویا کہِ عٲلمن ہٕنٛز کٲمٕے چھِ آسان پانہٕ نیٚبرٕ کنہِ آفتاب چہِ تٔپشہِ تل دزُن، حرارتس منٛز تکالیف برداشت کرٕنۍ، پریشٲنی رٹنہِ، پامہٕ رٹنہِ، تکلیف رٹٕنۍ، وۄہوٕ رٹٕنۍ، لیٚکھٕ رٹنہِ، بُرٕ چیٖز ژالٕنۍ، لیکن وہ ٹھنڈا کر کے اپنے قوم کے لیے، اپنے پیچھے آنے والوں کے لیے وہ راحت اور رحمت کا سامان چھوڑتے ہیں، جس کی رسائی براہ راست حضور علیہ الصلوۃ والسلام کے قدمین شریف تک چلی جاتی ہے۔ اوے چھُس بہٕ پننہِ طرفہٕ، پننہِ تمام ادارٕ جاتو طرفہٕ، تمام اہل سنت کہِ طرفہٕ، علماء اہل سنتن ہٕنٛدِ طرفہٕ، یِم تہِ اَسہِ سۭتۍ وابستہٕ چھِ، تِمن تمامن ہٕنٛدِ طرفہٕ، اتھ سٲرسٕے خاندانس سۭتۍ، بالخصوص آغا سید حسن صٲب تہٕ أہنٛدٮ۪ن تمام احبابن، دوستن، رفیقن، شفیقن تہٕ بیٚیہِ تمام پسماندگاں یِم چھِ، تِمن سۭتۍ اظہار تعزیت تہِ کران۔ سۭتۍ سۭتۍ اللہ تعالیٰ کٔرِن یہِ مِشن اُہُنٛد، یُس تۄہہِ تام یِمو واتنو، یہِ مِشن حقیٖقی پیغام سان تۄہہِ برونٛٹھ پکناونُک توفیق عطا۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔